السلام عليكم ورحمة الله وبركاته. أش كان أقول مجمع سيز كشي كتاب ماز إكس نازمين سوال نازمي شنا خار يعني إيش خارس متعلق خار شي جانور أك بور سارن وال جانور تو تمسي متعلق شي نازم تو أش سوال نمبر صور كارن آز دبا يمن محاورن هند ماني لكيو كابي بحت يتش محاور ديت هند ماني تيش لكيت إيش تحباني كابي بحت لكون يم سادش محاور ديت يم سادش امك ماني لکھت رب گژھن گو شرمند گژھن یا منچھن کانہہ کٲنسہ ونان تمس گٔے رب تمہ سۭتۍ کُنہ سۭتۍ کانہہ شرمندگی آسان کٲنسہ گٔمٕژ تٔتھۍ چھِ ونان رب گژھن تہٕ یعنی شرمند گژھن یا منچھن ژس گژھن گوٚو خوف سۭتۍ ؤسِتھ پیوٚن یعنی خوف سۭتۍ ؤسِتھ پیوٚن یا سخ کھۄژُن چھُنہ کانٛہہ کھۄژان تہٕ ؤسِتھ یِوان تہٕ سُے گوٚو تٔسِس وَنان ژَس گژھُن تہٕ پاس وٕچھُن گوٚو لِحاظ کَرُن چھُنہ وَنان کٲنٛسہِ تٔمۍ کوٚر تٔمِس تٔمۍ سُنٛد پاس یعنی لِحاظ کوٚرنَس لِحاظ پاس وٕچھُن گوٚو لِحاظ کَرُن ٹھٔٹھ یُن گوٚو قرار کَرُن یا تھکھ کَڑُن ٹھٔٹھ یُن گوٚو قرار کَرُن یا تھکھ کَڑُن یا دَم دیُن چھِ أسۍ وَنان لٔٹھۍ دِنۍ گٔے چوب دِنۍ یا دَگمار کَرُن لٔٹھۍ دِنۍ چوب دِنۍ یا دَگمار کَرُن یِم چھِ کاپی پٮ۪ٹھ تۄہہِ پنٛنہِ لیکھٕنۍ پَتہٕ چھِ سوال نمبر پانٛژھ دَپان خر چھِ بور ساران یِمو حیوانو منٛز کُس کُس چھُ بور سارنَس لَگان ییٚتہِ چھِ کینٛہہ حیوان دِتھ حیوان ہٕنٛدۍ ناو دِتھ تہٕ أہٕنٛدۍ یِمو منٛز چھِ اَسہِ وٕچھنہِ یِتھ پٲٹھۍ خر چھِ بور سارنَس لَگان تہٕ یِتھَے پٲٹھۍ یِمو جانوَرو منٛز کُس یا یِمو حیوانو منٛز کُس حیوان چھُ بور سارنَس لَگان یعنی یُس بور ساران آسہِ گۄڈنٮ۪تھ چھُ گُر گُر تہِ چھُ بور ساران کھوٚچَر کھوٚچَر یعنی کھَچَر کھَچَر تہِ گوٚو سُے میوٗل یَتھ أسۍ اِنٛگلِش پٲٹھۍ وَنان چھِ یہِ چھِ آسان سپیٖشیٖز کِمَن ہٕنٛز اَکھ چھِ أمِس اَکھ پیرَنٛٹ آسان ہارٕس اَکھ چھِ أمِس آسان ہارٕس فیملی ہُنٛد اَکھ چھِ أمِس آسان ڈنٛکی فیملی ہُنٛد تٔتھۍ چھِ وَنان کھَچَر کھوٚچَر یہِ چھُ لیکھِتھ کھوٚچَر کھَچَر چھِ اَتھ ہُتھ پٲٹھۍ ہِندی پٲٹھۍ تہِ وَنان چھِ اَتھ کھَچَر ہوٚس ہوٚس چھِنہٕ بور ساران کینٛہہ تہٕ وۄنۍ اگر ہسِس پٮ۪ٹھ چھِ ہٮ۪کان کھٔسِتھ تہٕ پَتہٕ اگر سُہ بور تہِ یِتھ کٔنۍ چھِنہٕ عام پٲٹھۍ ہوٚس بور سارنہٕ خٲطرٕ کینٛہہ ووٗنٛٹھ ووٗنٛٹھ چھِ بور سارنہٕ خٲطرٕ ووٗنٛٹھ کَس چھِ وَنان ووٗنٛٹھ چھِ وَنان اوٗنٛٹَس تہٕ یہِ چھِ بور ساران دانٛد چھِنہٕ بور ساران کینٛہہ کَٹھ تہِ چھِنہٕ بور ساران کینٛہہ ژھاوُل تہِ چھِنہٕ بور ساران کینٛہہ ہوٗن تہِ چھِنہٕ بور ساران کینٛہہ اَکھ چھُ گُر بیٚیہِ چھُ کھۄچَر بیٚیہِ چھُ ووٗنٛٹھ یِم ترٛےٚ چھِ بور سارن وٲلۍ حیوان تہٕ یِمَن دِیِو تُہۍ نِشان یِمَن ترٛٮ۪ن تہٕ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ تہٕ یِتھ پٲٹھۍ مۄکلے یِم نظمیٖن سٲری سوال